شکریہ بہٕ کَرٕ نہٕ کٕہٕنۍ کَتھ فیاض صٲبَن کَرِ کَتھ وقت چھُ واریاہ ژیر گوٚمُت نَتہٕ ٲسۍ مےٚ کینٛہہ مَشوَرٕ بیٚیہِ چھُ اَکثر شورا گُزرات درٛامُت تہٕ اَمہِ بغٲر وَنہٕ نہٕ بہٕ کِہیٖنۍ کہِ بہٕ چھُس شُکُر گُزار محبوٗب کَلچَر سوسایٹی ہُنٛد یِمو مےٚ یِژھ أکِس کَم فَم اِنسانَس ییٚتٮ۪ن جاے شُکریہ سٮ۪ٹھاہ شُکریہ بہٕ چھُس پَنُن پان سَمجان محبوٗب کَلچَر سوسایٹی ہُنٛدٕے ایٖماندٲری سان مےٚ ٲس نظم أمِس اِنفیکٹ مگر سُہ روٗد نہٕ موسم وۄنۍ کینٛہہ نظمہِ ہُنٛد موسم روٗد نہٕ کینٛہہ امیٖن صٲب چھِنہ وَنان در جوابہِ آ غزل در جوابہِ آ نظم مےٚ رٔٹ سۄ نظم تہٕ مگر مےٚ تہِ اوس پَنٕنُے اکھ مطلع یاد کہِ میٖنان نظرِ سۭتۍ سَتھ آسمان ٲسۍ تِم مینان نظرِ سۭتۍ سَتھ آسمان ٲسۍ تِم رنٛگ دار چھِک چِکانہِ تہِ گُزران ٲسۍ تِم مینان نظرِ سۭتۍ سَتھ آسمان ٲسۍ تِم رنٛگ دار چھِک چِکانہِ تہِ گُزران ٲسۍ تِم تہٕ پوٗرٕ پاے چھُم مےٚ بٕتھِ یِوان چھُ وٕچھِتھ نہ چھُ مےٚ میٹیٖریل دَنٛدَس منٛز پوٗرٕ پاے چھُم زِ کیٛاہ بہٕ سُمراوان تُہٕنٛز غزل کو لے کر ذہن مےٚ گٔے کہِ یہِ شعر اشعار پَرُن پوٗرٕ پاے چھُم زِ کیٛاہ بہٕ سُمراوان پوٗرٕ پاے چھُم زِ کیٛاہ بہٕ سُمراوان شمع زٲلِتھ ہوا بہٕ سُمراوان پاے چھُم زِ کیٛاہ بہٕ سُمراوان شمع زٲلِتھ ہوا بہٕ سُمراوان تہٕ تانہٕ یٔمۍ دِتۍ مےٚ لا بہٕ سُمراوان لا مٔرِف لا نَتھِنٛگ تانہٕ یٔمۍ دِتۍ مےٚ لا بہٕ سُمراوان لا بہٕ سُمراوان گژھ تٔمِس وَن زِ آ بہٕ سُمراوان شعر بوٗزِو بارہا چھُم ژَلان یہِ زالیو مٔنٛزۍ بارہا زوٗن گاہ بہٕ سُمراوان بارہا چھُم ژَلان یہِ زالیو مٔنٛزۍ بارہا زوٗن گاہ بہٕ سُمراوان تہٕ کٕہٕنٛدِ باپَتھ بےسوز وقتَس منٛز پوشہِ مٲلِنۍ سدا بہٕ سُمراوان پوشہِ مٲلِنۍ سدا بہٕ سُمراوان پوٗرٕ پاے چھُم تہِ کیٛاہ بہٕ سُمراوان شمع اَوا بہٕ سُمراوان ترٛےٚ شعر یِم پَرٕ بہٕ خبر کیٛازِ سُہ گوٚو مٔشِد مےٚ سُہ گوٚو مٔشِد مےٚ بہٕ تٔمۍ ترٛووُنَس پَکان سَمسار ہمیشہٕ روٗد تٔمِس کُس تیٚتَس تہٕ چھُ پرٲرۍ پرٲرۍ ژھۄکان آز تہِ گاش یاقوٗبَس پھٹان آز تہِ چھُ یوٗسُف چہَس پھٹان آز تہِ چھُ یوٗسُف دِوان شعر دِوان شُکریہ دِوان نظرِ ژوپٲے ٲسۍ تھٔدۍ دستار دِوان نظرِ اہل بارہمولہ میانہِ طرفہٕ شعر محبوٗب کَلچَر سوسایٹی ہِنٛدِ حوالہٕ یِہِنٛدِ دستہٕ یِوان نظرِ ژوپٲے ٲسۍ تھٔدۍ دستار یہِ حال اوس نہٕ یَتھ بازرَس
یوان نظری تو باپر ایستری دستا یہ حال اوس نیت بازرس پکان سمزار تصدر امین صاحب تہند ناوی شیر یم نا باری نظر حسن تھاؤن ویل اوس سری صدر زول نکرنس زمان یت سب دیا ہو صدر زول نکرنس زول نکرنس زمان یت سب دیا ہو منان دوئی شسوتارک نبس پکان سمسا صدر زول نکرنس زمان یت سب دیا ہو منان دوئی شسوتارک نبس پکان سمسا اکری شہر اگر صد اگر سو چشم پشیمان سے میون حال پرسی اگر سو چشم پشیمان سے میون حال پرسی سے میں نے طرف یوزی بندی دست پکا سمسا واہ